کوٗرِہِن گرن منٛز چھُ مالٮ۪ن ماجٮ۪ن گرن زِندَے زِندَے قبر بٔنِتھ۔ تَتہِ چھُ أکۍ نوجوانن پُلسہٕ وول آسان لوگمُت، سُہ چھُنہٕ ماجہِ کتھ دِوان کرنہٕ۔ کۭتہن گرن منٛز چھِ مٲلۍ تہٕ مٲلۍ یہِ دگ أنٛدرٕے للناوان۔ سۄ موج چھنہٕ پننِس جوان پوٚترس رۄپیس 500 علاج کرنہٕ خٲطرٕ منٛگنٕچ ضروٗرت تہِ کران کِہیٖنۍ۔ سُہ چھُ چپنۍ تُلان، سُہ چھُ یہِ چپنۍ مٲلِس تہٕ ماجہِ خلاف تُلان۔ تِمن اللہ اکبر انسان۔ جانہِ ماجہِ زیٚوِ کانٛہہ تقاضہٕ چھُ نیران، أمۍ چھُ آسان لال ٹیٖکا ٹکرٲومٕتۍ۔ المیہ چھُ أزکِس دورس منٛز، المیہ چھُ أزکِس دورس منٛز۔ راتٕچ یۄس پرابلم تۄہہِ وٕچھوٕ، سرینگرس منٛز چھُ اکھ بے شعوٗر نوجوان، اللہ اکبر۔ سُہ چھُ چپنۍ تُلان، سُہ چھُ یہِ چپنۍ مٲلِس تہٕ ماجہِ خلاف تُلان۔ تِمن اللہ اکبر انسان۔ یہِ آیہِ اکھ مثال، یہِ درٛایہِ سڑکہِ پٮ۪ٹھ اکھ مثال۔ کۭتہن گرن منٛز چھُ مالٮ۪ن ماجٮ۪ن گرن زِندَے زِندَے قبر بٔنِتھ۔ تَتہِ چھُ أکۍ نوجوانن پُلسہٕ وول آسان لوگمُت، سُہ چھُنہٕ ماجہِ کتھ دِوان کرنہٕ۔ تَتہِ چھُ اَکہِ نۄشہِ آسان پُلسہٕ وول لوگمُت، سۄ چھَنہٕ ہشہِ کتھ دِوان کرنہٕ۔ کۭتہن گرن منٛز چھِ مٲلۍ تہٕ مٲلۍ یہِ دگ أنٛدرٕے للناوان۔ سۄ موج چھَنہٕ پننِس جوان پوٚترس رۄپیس 500 علاج کرنہٕ خٲطرٕ منٛگنٕچ ضروٗرت تہِ کران کِہیٖنۍ۔ کیٛازِ؟ أمۍ بے دیٖن جوانن چھِ آسان گرس منٛز جانہِ ماجہِ زیٚوِ کانٛہہ تقاضہٕ چھُ نیران، أمۍ چھُ آسان لال ٹیٖکا ٹکرٲومٕتۍ، یا تمہِ انداز چھُ یہِ آسان، ڈکہٕ گٔے نہٕ فزیکلی یوت کینٛہہ۔ قرآن مجید ونان، "وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا إِمَّا يَبْلُغَنَّ عِندَكَ الْكِبَرَ أَحَدُهُمَا أَوْ كِلَاهُمَا فَلَا تَقُل لَّهُمَا أُفٍّ وَلَا تَنْهَرْهُمَا۔" تنہر چھِ ونان اردو پٲٹھۍ، یعنی جکڑنا، ڈکہٕ دِنۍ۔ تَلہ یہِ ٲس کر بنٛد۔ خبر کتھ بلایہِ منٛز اوس بہٕ ہٮ۪نہٕ۔ خبر میون قٕسمت کوٗتاہ بد اوس۔ خبر کتھ بلایہِ چھُس بہٕ زامُت۔ یِم تہِ گٔے دَکہٕ۔ ہُہ دَکہٕ چھُ ظٲہری دَکہٕ۔ أسۍ چھِ وَنان، یِم کَنٮ۪ن ہٕنٛدۍ زخم چھِ جلدی بَلان، مگر تِم زخم یِم بے ادب بچن کَمہِ سۭتۍ؟ زیٚوِ سۭتۍ چھِ آسان دِتمٕتۍ، تِم زخم چھِنہٕ جلدی بَلان۔ تی حض، حقیقت چھِ حض یِہے؟ تِم زخم چھِنہٕ بَلان کِہیٖنۍ۔ اور یِم زخم چھِ أزِکۍ 5G نسلہِ ہٕنٛدۍ جوان، 4G نسل، یِم زخم چھِ جایہِ جایہِ مٲلِس ماجہِ لگان۔ کَمہِ نسلہِ ہٕنٛدۍ ذٔریعہٕ؟ اَن پڑھ نسل نہٕ کینٛہہ، پٔرمٕژ لیٚچھمٕژ نسل چھِ صبح شام مٲلِس ماجہِ یِم زخم دِوان۔ مگر اتھ منٛز تہِ چھِ مُقصر مٲلۍ مٲج آسان۔ اتھ منٛز تہِ چھِ مُقصر مٲلۍ مٲج آسان۔ یِم مٲلۍ مٲج لچھ تہٕ کرور چھِ بچن پٮ۪ٹھ خرٕچ کران تعلیٖم خٲطرٕ، مگر ژھۄے تعلیٖم کرِ نہٕ کٕہٕنۍ ژھۄچ، یوٚتتھ تام نہٕ أمِس بچس دیٖنی تربیت تہِ آسہِ کیٛاہ گٔمٕژ۔ اگر أمِس بچس دیٖنی تربیت آسہِ گٔمٕژ، یہِ بنہِ ہو بہو شہید ابراہیم رئیسی۔ یہِ بنہِ ہو بہو شہید ابراہیم رئیسی، یہِ بنہِ ہو شہید قاسم سلیمانی، یُس یوٗتاہ تھٔدِس مقامس آسنہٕ باوجوٗد یُتھُے ماجہِ نِش واتان اوس، ماجہِ ہٕنٛدٮ۪ن پاین پٮ۪ٹھ پٮ۪وان اوس، ماجہِ ہٕنٛدِ کھۄرو منٛز موزٕ کڑان اوس، تِمن ماجہِ ہٕنٛدٮ۪ن تلہٕ پتٮ۪ن میٖٹھۍ کران اوس۔ یہِ سلیمانی، أمِس اندر یہِ مٲلِس ماجہِ برونٛٹھ کنہِ یہِ جُکنُک صلاحیت کٔمۍ ٲس پٲدٕ کٔرمٕژ؟ یہِ صلاحیت ٲس دیٖنن پٲدٕ کٔرمٕژ۔ یتھ مولا حسین ونان، اگر أکِس جوان سٕنٛدِ زندگی منٛز دیٖن آسہِ، أہنٛدِ جوٲنی چھِ أمِس پننہِ فٲیدٕ خٲطرٕ تہِ استعمال گژھان، باقین ہٕنٛدِ فٲیدٕ تہِ خٲطرٕ کیٛاہ استعمال کیٛاہ؟ یہِ شہید ابراہیم رئیسی، امام جمعہ، مشہدُک امام جمعہ، آیت اللہ علم الہدیٰ ونان، یُتھُے یہِ صدر بنیو، یُتھُے پتہٕ یہِ مشہد اوس یِوان، امام رضا سٕنٛدِس روضس منٛز اژنہٕ برونٛٹھ اوس تٔمِس ماجہِ گژھان ملاقاتس۔ امام رضا سٕنٛدِ روضس زیارت کرنہٕ برونٛٹھ اوس ماجہِ گژھان ملاقاتس۔ سُہ تہِ اوس پرائیویٹ ٹیکسی منٛز گژھان۔ گۄڈٕ اوس أمِس ماجہِ میٖٹ کران، گۄڈٕ اوس تُہنٛدِ ماجہِ ہٕنٛز دعایہِ خٲر شامل حال کران، گۄڈٕ اوس أمِس ماجہِ کیٛاہ خیر و خبر ہٮ۪وان، پتہٕ اوس امام رضا سٕنٛدِس روضس پٮ۪ٹھ کیٛاہ زیارتس کیٛاہ۔